نہیں، کشمیری کوئی موٹا نہیں۔ کشمیری موٹا نہیں۔ کشمیر بہت بڑھیا لگا جی، بہت اچھا، یہاں کے لوگ بہت اچھے۔ آز برونٛٹھ 3 رٮ۪تھ ٲسۍ سٲری کٲشِرۍ وَنان، دَپان ٲسۍ، "ہے، کیٛاہ سُمال چھُ؟" بِلکُل صحیح۔ کیٛازِ یِم چھِ لَتہٕ کھالان یِتھ پٲٹھۍ؟ تُہۍ ہیٚکِو وٕچھِتھ، یور چھِ یِوان سیلفی تُلنہِ، مگر یَپٲرۍ چھِ یَتھ خراب کران۔ A few moments later. السلام علیکم، اُمید چھِ سٲری بٲے آسن ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ آسن۔ تو آز چھِ اَسہِ کَرٕنۍ سمارٹ سِٹی ایٚکٕسپلور۔ وٕنکیٚنَس آو ٹایم 8 بجے 25 مِنٹ۔ تو شاہوٗ بھاے تہِ چھِ مےٚ سۭتۍ۔ أسۍ وٕچھو ییٚتہِ کیٛاہ کیٛاہ چینجِنگ چھِ آمٕژ سمارٹ سِٹی منٛز۔ شاہوٗ بھاے، ڈل گیٹ رُکو مےٚ گٲڑۍ، مےٚ وٕچھ ییٚتہِ لایٹہِ تھوڑا بہت، نظام وٕچھ مےٚ بدلیومُت، ٹوٗن ٹانے وٕچھ مےٚ بدلیومُت۔ تو ویٖڈیوَس منٛز روٗزِو تُہۍ بٔنتھٕے۔ أسۍ گژھو وٕنکیٚس کوٚت؟ لال چوکٕے گژھو، وٕچھو سمارٹ سِٹی کِژھ چھکھ بنٲومٕژ۔ I look at you and it's easy to see. You are that someone I've been trying to meet. I got your number, won't you pick up the phone? Don't leave me hanging on the أسۍ وٲتۍ لال چوک، تو تۄہہِ ہاوو أسۍ سمارٹ سِٹی ہُنٛد وِیو۔ تو شاہوٗ بھائی چھُ کیٛاہ، بیٚیہِ چھِ اَسہِ سۭتۍ بیٚیہِ اکھ زٕ برادر یِم۔ سر، کیسے لگا آپ کو ایسی، مطلب، کشمیر کی سمارٹ سٹی؟ کشمیر بہت بڑھیا لگا جی، بہت اچھا، یہاں کے لوگ بہت اچھے۔ سلمان خان ہو؟ موٹا سلمان خان۔ موٹا سلمان خان۔ یہ مذاق کرتے ہیں جی۔ آپ کہاں سے بھائی جان؟ دلی۔ دلی سے سبھی؟ سبھی دلی سے۔ کتنا ٹائم ہوا یہاں گھومنے کے لیے؟ ہمیں 3 دن ہوئے۔ 3 دن۔ کیسا لگا یہ ہمارا سری نگر؟ بہت بڑھیا۔ بیوٹیفل۔ بہت بڑھیا۔ فرسٹ ٹائم آئے ہیں اس سے پہلے؟ لوگ اتنے اچھے اور ایک تو کوئی موٹا نہیں دکھا۔ کشمیری کوئی موٹا نہیں دکھا۔ کشمیری موٹا نہیں، کوئی بول چال اتنی اچھی۔ ویڈیو بنا رہے، فوٹو۔ ویڈیو بنا رہے ہیں۔ ہماری فوٹو لو، فوٹو۔ فوٹو، فوٹو بھی نہیں کے ساتھ۔ اچھا، واہ جی واہ۔ کشمیر کے یوٹیوبر۔ ویری گڈ۔ تو پھر تمہاری بھی فوٹو آئے گی۔ چلو، کوئی بات نہیں۔ ڈولا دکھا، ڈولا۔ واہ بھائی واہ۔ ڈی جے لایا نہیں تو بجا دیتا یہاں بھی۔ اچھا، ایک بات بولو، آپ کو کیسا لگا یہ کشمیر سمارٹ سٹی؟ کشمیر بہت بڑھیا لگا۔ یہاں کے لوگ اچھا لگا، بٹ ایکچولی نا، لوگ نا گائیڈ صحیح سے نہیں کرتے، صحیح بتاؤں تو۔ بس گائیڈنس کی پرابلم ہے مین، اگر آپ لیکن ہمارے کو کئی گاڑی والوں نے بہت اچھا گائیڈ کرا، بہت بڑھیا لگا ہمارے کو۔ میری فوٹو کہاں آئے گی؟ میڈیا پر، میڈیا پر، میڈیا میں آئے گی، سب کچھ آئے گا میڈیا میں۔ موٹا سلمان خان۔ موٹا سلمان۔ ٹھیک ہے، اب فوٹو تو لے لو۔ سٹارٹ کٔرِتھ۔ صٲب تہٕ بہٕ آے وۄنۍ یور سمارٹ سٹی۔ تۄہہِ کِژھ باسیو یہِ سمارٹ سٹی، کِژھ باسیو تۄہہِ؟ یَتھ چھِکھ لٲگمٕتۍ لگ بگ، مےٚ باسان، کم سے کم آسن یَتھ لٲگمٕتۍ 40-50 لَچھ۔ مےٚ باسان، پننہِ جایہِ آسہِ مےٚ باسان، یَتھ 50 لَچھ آسان یَتھ لٔگمٕتۍ۔ 50 لَچھ آسان لٔگمٕتۍ یَتھ، کم سے کم۔ یَتھ چھِ واریاہ چینجِنگ آمٕژ، تۄہہِ وٕچھِو یار، چینج چھِ زبردست آمٕژ۔ اَسہِ چھُ سیوٚدُے باسان لندنَس منٛز وٕنکیٚنَس۔ مےٚ چھُ پانہٕ باسان، بہٕ چھُس خبر کَتہِ۔ وَنان سون کشمیٖر چھُ واقعی جنت، یور یِیِو، ییٚتہِ پھیٖرِو اَصٕل پٲٹھۍ سون۔ فی الحال چھِ أسۍ برٛونٛہہ کُن پَکان، تُہۍ ہیٚکِو وٕچھِتھ لُکھ کیٛاہ چھِ یَپٲرۍ گوٚمُت آز، دُکانَن تہِ چھِ یَپٲرۍ چینجِنگ واریاہ آمٕژ، تو ٹٲل وغیرہ تہِ چھِ لٲگمٕتۍ یَپٲرۍ۔ شاہوٗ بھائی اوس وَنان یَتھ لٔگۍ تقریٖباً 60 لَچھ پٕلَس۔ تو تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ کیٛاہ وِیو چھُ زبردست۔ یور چھِ آز واریاہ لُکھ یِوان سیلفی تُلنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ وٕنکیٚنَس کۭژاہ بھیٖڑ چھِ یَپٲرۍ۔ ماشاء اللہ، سون کشمیٖر چھُ واقعی جنت۔ ییٚتہِ چھِ زیادٕ ٹوٗرِسٹ یِوان نظرِ، ٹوٗرِسٹ چھِ یور واریاہ یِوان سیلفی تُلان یَپٲرۍ۔ شاہوٗ بھائی، سمارٹ سٹی ہٕنٛدۍ تِم سایکل کَتہِ؟ سمارٹ سٹی ہٕنٛز چھِکھ لٲگمٕتۍ، لال چوک چھِکھ لٲگمٕتۍ، ڈل گیٹ چھِکھ لٲگمٕتۍ۔ وۄنۍ گوٚو وۄنۍ کیٛاہ چھُکھ ژٕ وَنان یار، یور چھا اَسہِ سٔروے نیُن کِنہٕ نہ؟ یور یِیِو تُہۍ سٲری۔ سٲری یِیِو۔ مطلب، واریاہ زیادٕ چھُ یہِ باسان بیوٹیفل۔ شامَن چھِ یہِ زیادٕ بیوٹیفل باسان۔ Think back to the night that we met. Jumping in the pool, talk to you, dripping wet. Nervous when I speak, so I trip on my tongue. Never thinking you would be my number one. مگر شاہوٗ بھائی، کَتھ اَکھ وَنہٕ یار۔ ؤنِو حظ۔ سمارٹ سٹی آوُس نا بہٕ، مےٚ باسان بہٕ تہِ لوگُس تھوڑا سمارٹ گژھُن۔ تُہۍ وٕچھِو یار، مےٚ منٛز آیہِ واریاہ چینجِز چھِنہ؟ پَزِ یا؟ تو تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ وِیو کیٛاہ چھُ یار، پولو وِیو، پولو مارکیٹ چھُ یَپٲرۍ یَتھ وَنان۔ تو وِیو ہیٚکِو تُہۍ وٕچھِتھ، تُہۍ ہیٚکِو یور یِتھ، یور ہیٚکِو تُہۍ یِتھ، ییٚتہِ چھُ الگٕے مَزٕ یِوان۔ تو بہٕ آوُس آز واریاہ فٔسٹ ٹایم آوُس بہٕ یور۔ تُہۍ چھِو وٕچھان، أسۍ چھِ وٕنکیٚس دوران مالَس کُن۔ یَتھ سایڈَس چھُ اَسہِ گژھُن۔ راسِک صٲبَس وَنو کوٚت چھُ گژھُن۔ راسِک صٲب، اَسہِ کوٚت وٕنکیٚس گژھُن؟ اَسہِ کوٚت گژھُن وٕنکیٚس؟ مالَس کُن گژھو اَسہِ یار، شاہوٗ بایَس سۭتۍ یار، فِٹ آیَس منٛز یار۔ مالَس کُن ہا کِنہٕ مالَس کُن؟ راسِک صٲب چھُ یِوان کاژُر۔ راسِک صٲب، تُہۍ کیٛاہ اَتھ بارَس منٛز وَنان؟ لۄکچار پٮ۪ٹھَے یار، اَتھ بارَس منٛز ساروِیَن پَتہ۔ کِہیٖنۍ چھُنہ وَنان؟ بہٕ اوسُس لۄکچار پٮ۪ٹھَے کاژُر یار۔ اچھا، یَتھ گُمزَس منٛز کُس؟ خبر یار، کُس؟ مےٚ نہٕ پَے کِہیٖنۍ۔ ہُہ کُس ہُہ؟ یہِ چھُس بہٕ۔ بہٕ وَنو تۄہہِ کَتھ اَکھ، یَتھ مالَس تُلُکھ فٲیدٕ ییٚتہِ۔ یُس یہِ بِلڈِنٛگ چھَنا، یہِ چھِ بٔڑ بار بِلڈِنٛگ، کشمیٖرَس منٛز یِوان نمبر 1 بِلڈِنٛگ۔ ییٚتہِ تُلُکھ یَتھ فٲیدٕ۔ فٲیدٕ میٖنٕز کیٛاہ تُلُکھ؟ یُس سُہ یِوان، سُہ بَناوان ریٖل، سُہ تُلان فوٹوٗ، کھالان سوشَل میٖڈیاہَس، وۄتھان تہٕ نیران۔ یہِ چھا پوٚز؟ بِلکُل صحیح۔ مےٚ چھُ باسان تی۔ کامٮ۪نٛٹَن منٛز ؤنۍزیو ضروٗر۔ یُس یور چھُ یِوان، سُہ چھُ نِوان فوٹوٗ تُلِتھ، ریٖلہٕ بَنٲیِتھ تہٕ وۄتھان تہٕ نیران۔ ہاں؟ وٕچھِو، تۄہہِ ووٚنوُ نا مےٚ، یِم چھِ فٲیدٕ یِوان یور تُلنہِ، فوٹوٗ تُلنہِ، ریٖلہٕ یِوان۔ فِلحال کَرو أسۍ کولیبریٹ پانہٕ ؤنۍ، کیٛازِکہِ أمۍ ووٚن اَسہِ بَناوو اَکُے ویٖڈیو، اِنشاء اللہ یی کولیبریشن۔ تو سمارٹ سِٹی وٕچھِو تۄہہِ، تۄہہِ ہاوو أسۍ بیٚیہِ تھوڑا پولو وِو تہِ۔ Nervous when I speak, so I trip on my tongue. Never thinking you would be my number one. تو أسۍ وٲتۍ وۄنۍ راج باغ۔ یِم چھِ ہیش ٹیگ کشمیٖر وٕچھُن، کٲشِر بٲیِس۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھُ کارا کُلی۔ لاگ مےٚ کَلَس، لاگ کَلَس یِتھَے کٔنۍ۔ تو یہِ راسِک صٲبَس چھُس بہٕ وَنان، راسِک صٲب، 50 رۄپیہِ دِمَے ژےٚ بہٕ، اونلی 50 رُپیٖز۔ تہٕ یہِ وَن، یہِ کیٛاہ مطلب، یہِ کَتھ نقشہٕ، مطلب، یہِ کَتھ رِلیٹِڈ چھُ نقشہٕ بَنیومُت؟ یہِ چھُ لوٹَس۔ لوٹَس، لوٹَس تہِ چھُنہٕ کِہیٖنۍ، ؤنِو۔ تیٚلہِ کیٛاہ چھُ؟ پتا اناروں کا، پتا چناروں کا۔ یہِ چھُ، مطلب، پَنہٕ تُل ییٚمِس أسۍ وَنان چھِ کٲشِر پٲٹھۍ۔ یِم چھِ ترٛےٚ دِتمٕتۍ ییٚتٮ۪ن، بیٛاکھ چھُ یَپٲرۍ، بیٚیہِ چھُ راسِک صٲبَس پَتہٕ اَکھ تہٕ زٕ چھِ راسِک صٲبَس پَتہٕ۔ تو یَتھ چھَکھ لایٹہِ سِسٹَم تہِ لٲگِتھ۔ ہیش ٹیگ کشمیٖر سیلفی پوینٹ چھِ ییٚتٮ۪تھ، تُہۍ ہیٚکِو وٕچھِتھ، ییٚتہِ چھِ واریاہ تُلان سیلفی وٕنکیٚنَس۔ کشمیٖر، تھوڑا بہت دِمہٕ بہٕ بھاشن کینٛہہ۔ دِیِو ژٕ بھاشن یَتھ بارَس منٛز۔ وٕچھِو، بہٕ وَنو تۄہہِ کَتھ اَکھ۔ آز برونٛٹھ 3 رٮ۪تھ ٲسۍ سٲری کٲشِرۍ وَنان، دَپان ٲسۍ، "ہے، کیٛاہ سمال سِٹی، پٔزۍ پٲٹھۍ بَناوُکھ یہِ سمارٹ سِٹی۔" سٲری ٲسۍ وَنان، "ہے، نہ، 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 یہِ بَنے نہٕ اَصٕل۔" سمارٹ سِٹی بَنے یہِ پٔزۍ پٲٹھۍ۔ أسۍ کوٚت گژھو وۄنۍ؟ ییٚمہِ پوٚتُس کوٚت گژھو أسۍ؟ فی الحال چھِ أسۍ ییٚتی، وٕچھو برونٛہہ کُن أسۍ کوٚت سارنٕے بایَن چھُس بہٕ وَنان، یُس یہِ ہیش ٹیگ کشمیٖر چھُ ییٚتٮ۪ن، اَتھ کٔرِو دھیان تھوڑا بہت۔ تُہۍ وٕچھِو لَتو سۭتۍ کیٛاہ چھُ اَتھ گوٚمُت۔ وۄنۍ أنۍ مےٚ آبہٕ بوتل، بیٚیہِ أنِم دٔج۔ یہِ چھَلہِ اَتھ، آ، دیکھ نہِ۔ یہِ چھُ تو شاہوٗ بھائی چھَلہِ اَتھ، یَپٲرۍ چھِ اَتھ گنٛد اوسمُت۔ شاہوٗ بھائی اَصٕل پٲٹھۍ۔ یہِ چھَلُن، کیٛازِ یہِ گوٚو نفر اَصٕل، نَتہٕ گوٚو اَپزِ یار، وٕچھِو۔ بِلکُل صحیح۔ کیٛازِ یِم چھِ لَتہٕ کھالان یِتھ پٲٹھۍ؟ تُہۍ ہیٚکِو وٕچھِتھ، یورٕ چھِ یِوان سیلفی تُلنہِ، مگر یَپٲرۍ چھِ اَتھ خراب کران، کھۄر تھاوان اَتھ سۭتۍ۔ Wind in my hair and the sand in my shoes. Could've chosen anyone, but I choose you. برا نہیں ماننا، برا نہیں ماننا، پر There's no stopping us, 'cause we own this town. Never knew I could have such fun. Never thinking you would be my number one. یہِ گوٚو نفر اَکھ۔ Nervous when I speak, so I trip on my tongue. Never thinking you would be my number one. آزُک ولاگ کرو أسۍ ییٚتی اینڈ۔ اَسہِ لٔج بۄچھِ، وۄنۍ کھٮ۪مو أسۍ کینٛہہ۔ شاہوٗ بھائی، کیٛاہ کھٮ۪مو؟ بَتہٕ کھٮ۪مو، ناٹہٕ کھٮ۪مو، رِستہٕ کھٮ۪مو، گۄشتاب کھٮ۪مو، کباب کھٮ۪مو۔ باقی اگر آزُک ولاگ پسنٛد آسہِ آمُت، ویڈیو چھُ کرُن لایک، فیس بُک پیج تہِ چھُ کرُن فالو، یوٗٹیوب چینل تہِ چھُ کرُن۔ سارنٕے بایَن آسہِ ویڈیو آمُت پسنٛد، ویڈیو اگر پسنٛد آو، لایک، شیئر، سبسکرائب کٔرۍزیو۔ بیٚیہِ اگر فیس بُک پیجَس پٮ۪ٹھ ٲسِو وٕچھان، تیٚلہِ کٔرۍزیو فالو۔ تہٕ کٲشِر بٲیِس کٔرۍزیو سپورٹ۔ دِیِو اجازت، اللہ حافظ۔